السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز کَرو أسۍ تۄہہِ سۭتۍ شِیر اَکھ سِمپٕل ریسِپی چٹنی ہٕنٛز، ییٚمہِ خٲطرٕ اَسہِ نِنۍ چھِ ڈوٗنۍ گوجہِ، بیٚیہِ دانہِ وَل تہٕ بیٚیہِ چھِ اَسہِ نِنۍ سَبٕز مَرژٕوانٛگَن تہٕ بیٚیہِ چھِ اَسہِ نیُن زامُت دۄد۔ زیادٕ اِنگرٛیٖڈِیَنٹٕس چھِنہٕ اَسہِ ضوٚرَتھ اَتھ خٲطرٕ کِہیٖنۍ تہِ نہٕ، لیکِن گۄڈٕنیتھٕے چھِ اَسہِ یِم ڈوٗنۍ گوجہِ چھِ اَسہِ گرم آبَس منٛز سوک کَرنہٕ خٲطرٕ تھاوٕنۍ، وَزوٕنۍ تھاوٕنۍ۔ پَتہٕ تَمہِ پَتہٕ چھِ سُہ ڈرٛین کَرُن سُہ آب۔ تہٕ تَمہِ پَتہٕ ترٛاووکھ أسۍ یِم ڈوٗنۍ گوجہِ مِکسی منٛز تہٕ بیٚیہِ کَرو کٲم، بیٚیہِ ترٛاووکھ یِم نیٖلۍ مَرژٕوانٛگَن پانٛژھ شےٚ چھِ اَسہِ نِمٕتۍ۔ یوٗتاہ تُہۍ سٕپایسی کھٮ۪وان ٲسِو، تَمے حِساب نیٖزیو تُہۍ نیٖلۍ مَرژٕوانٛگَن۔ بیٚیہِ چھِ ترٛاوٕنۍ اَتھ منٛز سَبٕز دانہِ وَل، بیٚیہِ ترٛاووکھ زِرِ چَمچہٕ اَکھ، بیٚیہِ ترٛاووس نوٗن ٹیسٹ ایکارڈِنٛگ، بیٚیہِ ترٛاووس یہِ زامُت دۄد اَکھ گِلاس چھُ اَسہِ نِمُت، زیادٕ زامُت دۄد چھُنہٕ اَتھ ایڈ کَرُن کِہیٖنۍ تہِ نہٕ۔ تَمہِ پَتہٕ کَرو أسۍ اَتھ ڈَکَن بنٛد، بَناوو أسۍ اَکھ فاین پیسٹ اَکھ۔ واریاہ آسان چھِ یہِ ریسِپی، بیٚیہِ چھِ واریاہ مَزٕ گژھان اَتھ چٹنی۔ کوٗشِش کٔرۍزیو مَرژٕوانٛگَن تھوڑا زیادَے پَہمَتھ ترٛاوٕنۍ، کیٛازِکہِ یُس چٹنی چھِ، سُہ چھِ سٕپایسی ٹھیٖک لَگان، سُہ چھِ سٕپایسی، تَتھ چھِ سٕپایسی ییٖژاہ گژھِ تہٕ تیُتُے چھُ تَتھ مَزٕ لَگان۔ تُہۍ ہیٚکِو وٕچھِتھ، یِتھ کٔنۍ چھِ بَنان یہِ چٹنی۔ واریاہ مَزٕ چھُ یہِ گژھان اَتھ۔ تُہۍ ہیٚکِو یہِ بَتَس سۭتۍ تہِ کھٮ۪تھ یا بیٚیہِ کُنہِ سۭتۍ تہِ ہیٚکِو تُہۍ یہِ کھٮ۪تھ۔ اُمید چھِ کَران کہِ تۄہہِ آسنو سٲنۍ یِم ریسِپی پَسنٛد لَگان۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرٛایب تہِ ضروٗر۔ اللہ حافظ۔